دوٚپمَس، بابا صٲب ووٚتھ کھڑا۔ دوٚپمَس، ژٕ چھُکھا سوپرُک؟ دوٚپمَس، اہن حظ بابا، آ۔ دوٚپمَس، لِلہ کرتا دعٲے خٲرا۔ کیٛاہ ووٚننَس؟ پیٖرَن ووٚننَس پَنٕنۍ، ییٚمِس ووٚن پَنٕنۍ پیٖرَن، دوٚپمَس، لِلہ کرتا دعٲے خٲرا۔ دوٚپنَس، راتھ باب وَنَن وول، بہٕ کَڑناوَس پَلو۔ آز کیٛاہ باب وَنَن وول، لِلہ کرتا دعٲے خٲرا؟ دوٚپُن، مےٚ چھا پَتہ ژٕ چھُکھ کوٚت ووتمُت۔ سرکارِ خاص آو، ژٕ کَتھ ووٚنُتھ بہٕ کَڑَے پَلو؟ یِم گٔے خراب حظ، ہہ؟ السلام علیکم جی، میں ہوں یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم نکلے ہیں صمد صاحب سوپوری رحمۃ اللہ علیہ کی زیارت شریف پہ۔ یہ زیارت شریف سوپور میں ہی ہے، سوپور سے 1 کلومیٹر دور ہے یہ زیارت شریف۔ آج انشاءاللہ وہاں پر جاتے ہیں، ان کی زیارت کرتے ہیں اور پھر انشاءاللہ کوشش کرتے ہیں جاننے کی ان کی حالات زندگی کے بارے میں۔ تو بنے رہیے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ۔ جی، الحمدللہ، ہم پہنچ چکے ہیں صمد صاحب کی زیارت شریف پہ۔ آئیے، اب اندر چلتے ہیں زیارت پہ، اب زیارت کرتے ہیں اور پھر ہم جاننے کی کوشش کرتے ہیں صمد صاحب کے بارے میں۔ یا اللہ، یا رحمان، یا رحیم۔ جی، یہ ہے زیارت شریف صمد صاحب کی۔ حضرت صمد صاحب سوپوری۔ اللہ اکبر۔ السلام علیکم۔ وعلیکم السلام۔ ؤنِو حظ۔ حضرت، اَسہِ ؤنۍ تو تُہۍ، صمد صٲب کَتِکۍ ٲسۍ روزَن وٲلۍ؟ صمد صٲب ٲسۍ سوپور آرم پورٕکۍ روزَن وٲلۍ۔ سوپور آرم پورٕکۍ، آ۔ آرم پورٕکۍ ٲسۍ روزَن وٲلۍ، ٹھیٖک چھُ۔ تہٕ یِمَن کیٛاہ اوس اَصلی ناو حظ پَنُن؟ یِمَن اوس عبدالصمد صوفی۔ عبدالصمد صوفی۔ والدِ محمد شعبان صوفی اوسُکھ مٲلِس ناو، تہٕ یِم ٲسۍ ژور بارٕنۍ۔ ژورو منٛز اوس یہِ أکِس بٲیِس سۭتۍ، لۄکٹِس ہِوِس، غلام احمد صوفی۔ پَتہٕ گوٚو کٲم، بیوٗٹھ نہٕ یہِ تَتہِ سوپور کِہیٖنۍ۔ پَتہٕ آو یَتھ، أمِس اوس یہِ باغ پَنُن، بَنووُن ییٚتہِ ترٛلہٕ پٲٹھۍ۔ ٲسۍ پَتہٕ أمِس یِوان مٔریٖد یوٗرۍ۔ گۄڈٕ ٲسۍ یِم سوپرٕ، تَتہِ مونُس نہٕ بٲے کینٛہہ، کھوٚت یور۔ پَتہٕ گوٚو واریاہ کال تہٕ ووٚتھ نہٕ یہِ، اوس وَسان پَتہٕ ژیٖرۍ گَرٕ، پَتہٕ اوس کھَسان یہِ بیٚیہِ واپَس دۄہَس۔ ہٮ۪وان ہٮ۪وان بَنوو أمۍ وارٕ وارٕ مکان ییٚتہِ۔ ٹھیٖک حظ چھُ۔ تہٕ ٲس أمِس یہِ نیٚچوٗ اَکھ، سُہ تہِ اوس درویش لاینہِ منٛز، تَتھ اوس ناو حبیب اللہ صوفی۔ بیٚیہِ ٲس تٔمۍ سٕنٛز خاندارنۍ خدیجہ بیگم، سۄ کھٲج پَتہٕ أمِس نۄش تہٕ نیٚچوٗ یوٗرۍ، ٲسۍ تِمَے أمِس رَنان کَران، لنٛگر چَلاوان۔ پَتہٕ گوٚو کینٛہہ وقتا تہٕ گُزریو أمِس یہِ لٔڑکہٕ۔ کَس پانہٕ اوس یہِ پَتہٕ گژھان اوٗرۍ آمہِ شریٖف گۄپھن منٛز، اوس أمِس طٲلبہٕ اَکھ سۭتۍ آسان، غلام حسن شیخ، سرینگر بَٹہٕ کٔدل۔ کران اوس عبادت تِمن۔ آ، کران اوس گۄپھِ منٛز، یا ہورٕ ییٚتہِ اوس چلاوان نیٚچوٗ تہٕ نۄش، ٹھیٖک۔ ییٚتہِ لاگان۔ پَتہٕ ٲسۍ یِم اَکہِ دۄہ راتھ، بوٗزُن أمِس چھُ تکلیٖف کوٚرمُت، یہِ ہسا گُزریو مےٚ نیٚچوٗ، یُس درویش اوس۔ پَتہٕ گُزریو سُہ، کوٚرُن ییٚتی دفن، آو ژرارِ پٮ۪ٹھ، کوٚرُکھ ییٚتی دفن۔ پَتہٕ ٲس یہِ أمۍ سٕنٛز خانٛدارِنۍ، تٔمۍ دوٚپ، "ژٕ کیٛاہ کَرَکھ؟" دوٚپمَس، "بہٕ کَرٕ ژےٚ خدمت۔" ٹھیٖک، أمِس لٔڑکہٕ نۄشہِ کوٚر، دوٚپمَس، "بہٕ کَرٕ ژےٚ خدمت، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، نہ کَرٕ بہٕ کینٛہہ، نہ گژھٕ بہٕ مالیُن۔" کٔر أمِس مَرنَس سۭتۍ أمِس خدمت، بَڑے سُہ تہِ، کٔر ییٚتی دفن۔ پَتہٕ گوٚو کینٛہہ وقت، سُہ دفن کٔرِتھ آو أمِس آرڈر، بہٕ گژھٕ حجَس۔ پَتہٕ آو یہِ حجَس، نیٚچوٗ گُزرٲیِتھ گوٚو یہِ پَتہٕ حجَس۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ ٲس ییٚتہِ سٲنۍ موج، یہِ ٲس ترٛٲومٕژ مٲلۍ ییٚتی تہٕ ٲس مٔتوارَس منٛز۔ آو أمِس پَتہٕ تَتہِ آرڈر، کَر سا وۄنۍ نِکاح۔ کوٚر أمِس بٲیِس وَرٲے ییٚتہِ نِکاح، زایہِ أسۍ بَچہِ ترٛےٚ أمِس ییٚتہِ۔ تَمہِ پَتہٕ زایہِ أمِس بَچہِ۔ تَمہِ پَتہٕ روٗز یہِ لنٛگر چالوٗ۔ تۄہہِ چھُو ترٛےٚ بَچہِ، تُہۍ کیٛاہ وٲتِو؟ صمد صٲبَس کیٛاہ وٲتِو تُہۍ حظ؟ بہٕ گوس لٔڑکہٕ صمد صٲبَس، ٹھیٖک۔ یہِ تہِ گوٚو لٔڑکہٕ۔ تہٕ بیٚیہِ گٔے بٔچی فاطمہ، سُہ تہِ گٔے أمِس بٔچی۔ ٹھیٖک حظ۔ أسۍ ٲسۍ ترٛےٚ بَچہِ۔ بیٚیہِ ٲسۍ أمِس گۄڈٕنِچ زَنانہِ ترٛےٚ بَچہِ۔ بیٚیہِ اوس اَسہِ بیٛاکھ بوے محمد رمضان صوفی، سُہ اوس گَرِ پٮ۪ٹھ بٲے نِمُت، سُہ اوس سوپورے، سُہ اوس کھَسان یور، زیُٹھ اوس أمِس گۄڈٕنِچ زَنانہِ ہُنٛد سُہ۔ پَتہٕ گُزریو سُہ تہِ، تٔمۍ سٕنٛز خانٛدارِنۍ۔ پَتہٕ روٗدۍ أسۍ، پَتہٕ تٔمِس، پَتہٕ گوٚو 1960 منٛز کوٚر تٔمۍ نقل صمد صٲبَن۔ پیوٚو اَسہِ پَتہٕ پانَے چلاوُن۔ بہٕ اوسُس پَران، مےٚ پیوٚو پَرنَس منٛزٕے لوڈ، مِڈل اوسُس پَران۔ ٹھیٖک حظ۔ ٲٹھمہِ۔ پَتہٕ اوسُس بہٕ خانٛدٲری کَران تَتہِ پٮ۪ٹھ۔ پَتہٕ ہیوٚک نہٕ مےٚ میٹرِکَس ووتُس، پَتہٕ ہیوٚک نہٕ مےٚ تَمہِ اَپور پٔرِتھ کِہیٖنۍ۔ تۄہہِ چھُو زیُٹھ اولاد کُس چھُ صمد صٲبَس؟ حبیب اللہ صوفی گۄڈٕنِچ زَنانہِ۔ اچھا، ٹھیٖک حظ۔ پَتہٕ محمد رمضان صوفی، سُہ تہِ گۄڈٕنِچ زَنانہِ ہُنٛد۔ تٔمِس پَتہٕ ٲس بٔچی اَکھ، سُہ مَیے لۄکٹُے۔ ٹھیٖک۔ تَس۔ پَتہٕ گٔیَس زیُٹھ بہٕ، ییٚمِس خانٛدارنہِ ہُنٛد، غلام محی الدیٖن صوفی۔ ٹھیٖک حظ۔ پَتہٕ گٔیَس غلام نبی صوفی، أسۍ۔ ٹھیٖک، یِم زٕ بٲے۔ بیٚیہِ گٔے اَسہِ بیٚنہِ فاطمہ۔ ٹھیٖک حظ۔ سُہ چھِ ییٚتی۔ تہٕ صمد صٲبُن یُس عُرس مُبارک چھُ ییٚتہِ یِوان مَناونہٕ؟ یہِ چھُ یِوان 12 ربیع الاول، کوٚر أمۍ نقل۔ 12 ربیع الاول۔ آ۔ أمۍ سٕنٛدۍ کینٛہہ مُریٖد، کینٛہہ طٲلب تِم یِوان یور؟ آ، یِوان اسلام آباد پٮ۪ٹھ یِوان، سرینگرٕ پٮ۪ٹھ یِوان۔ ٹھیٖک حظ۔ ٹھگوڑ پٮ۪ٹھ یِوان، واریاہَن جایَن ہٕنٛدۍ چھِ یِوان۔ عدی پوری پٮ۪ٹھ یِوان، عدی پورہ۔ ٹھیٖک۔ اَتہِ پٮ۪ٹھ یِوان چھِ، بَٹہٕ پٮ۪ٹھ چھِ یِوان۔ واریاہَن جایَن حظ یِوان۔ واریاہَن جایَن ہٕنٛدۍ یِوان۔ بَٹَن سِنہٕ پوٗر پٮ۪ٹھ یِوان چھِ۔ ٹھیٖک حظ، ٹھیٖک۔ لَتہٕ صٲبہِ بوٹیُن۔ ٹھیٖک۔ لَتہٕ صٲبہِ بوٹیُن گۄڈٕنیُک پیٖر۔ ٹھیٖک حظ۔ تَمہِ پَتہٕ دوٚپمَس، "نیر ژٕ بَس یَپٲرۍ، ژٕ ژھانٛڈان یَپٲرۍ پیٖر۔" ٹھیٖک۔ پَتہٕ اوس أمِس سدارِ صٲب ژَکُن۔ پَتہٕ ٲس أمِس کٲم کہِ یہِ چھُ اوسمُت، أمِس اوسمُت گوس زٕ ترٛےٚ۔ ٹھیٖک۔ گوس زٕ ترٛےٚ چھِ آسان أمِس۔ ٹھیٖک۔ پَتہٕ چھُ اوسمُت تِمنٕے یہِ آسان۔ ٹھیٖک۔ أمِس چھُ اَکہِ دۄہ، یہِ اوس سُہ کُجہِ پٮ۪ٹھ دَپان، مےٚ چھُ طٲلبَس نِش بوٗزمُت، دوٚپُن، یہِ ہسا اوس، أمِس اوس آس اوس أمِس، أمِس اوس یِتھ پٲٹھۍ دیُتمُت یَتھ یہِ ہیوٚنٛگنہِ آسہٕ۔ اَپٲرۍ کھوٚت گُرِس پٮ۪ٹھ نفرا اَکھ، یہِ چھُ اوسمُت ستار صٲبہِ ژَکُن۔ ٹھیٖک، ستار صٲب ژَکُن۔ أمِس چھِ ٲسمٕژ اَکھ گاوا اَکھ آسان، سۄ ٲس أمِس، سۄ ٲس ٹاپ کلاس گاو۔ سۄ کَتہِ حظ بَنہِ، آز بَنہِ سۄ 2-3 لَچھَن تہِ کُنہِ، یُس گٲو ذاتٕے بَنہِ نہٕ کُنہِ۔ سُہ چھُ ٲسمٕژ بٔدرٕ۔ تٔمۍ چھُ ووٚنمُت تَس، یہِ ووٚتھمُت گُرِ پٮ۪ٹھ بۄن، ستار صٲب ژَکُن۔ ہُہ چھُ اوسمُت سُہ، سون مول چھُ اوسمُت وٕچھان أمِس۔ دوٚپمَس، ہے بَبہٕ، کوٚت گٔژھِو؟ دوٚپُن، مےٚ چھُ یَتھ باغَس منٛز اَژُن۔ أمۍ چھُ ووٚنمُت، أمِس گوٚو کوٚرمُت آلو۔ دوٚپُس، ہے بٔدرِ، تَس ٲس نہ بٔدٕر گاو ٲس۔ دوٚپُس، ہے بٔدرِ، تَلہ یوٗرۍ یہِ تہٕ مےٚ لٔج بۄچھِ۔ گاو آمٕژ ٹِک ٹِک کَران۔ أمِس چھِ تِم زنٛگہٕ زٕ دوٗریمژٕ، مومُل ترٛوومُت شیٖرِتھ۔ یہِ چھُ اوسمُت أمِس چٮ۪وان دۄد۔ پَتہٕ چھُ أمِس دۄد چوٚمُت چھُس، دوٚپمَس، نیر کھٮ۪مہٕ بہٕ۔ گاو چھِ گٔمٕژ بیٚیہِ، لٔجمٕژ گاسہٕ کھیٚنہِ۔ سُہ وۄنۍ مٲلِس ووٚنُس، دوٚپمَس، بَبہٕ، پٔکِو حظ گَرٕ۔ دوٚپمَس، نہ، نہ، گَرٕ یِمہٕ نہٕ بہٕ کینٛہہ، تُہۍ پٔکِو توٗرۍ، ژَکُل وٲتۍزیو تُہۍ۔ اچھا، اچھا۔ پَتہٕ چھُ گوٚمُت کَنہِ ٹٮ۪کہِ تَتہِ۔ ٹھیٖک۔ تِم چھِ کرامت آسان۔ آ، یِم چھِ کرامت آسان۔ پَتہٕ چھُ گوٚمُت یہِ توٗرۍ۔ ٹھیٖک، ٹھیٖک۔ یُس یہِ سون بَب اوس، سُہ اوس نہٕ دَپان، سُہ اوس فنا فی اللہ۔ یُس یہِ بَب اوس، یہِ اوس شریعت۔ صحیح۔ یہِ اوس، اَکہِ دۄہ چھِ وَنان مےٚ اَکھ طٲلبہ، دوٚپُن، اَکہِ دۄہ حظ گٔے کٲم۔ دوٚپُن، کینٛہہ ٹایم حظ گوٚو، دوٚپُن، اَکہِ دۄہ حظ ووٚن أمۍ، دوٚپُن، بہٕ چھُس بَبَس نِش بِہِتھ۔ دوٚپُن، تُہۍ چھِو واریاہ لۄکٕٹۍ۔ دوٚپُن، اَتہِ چھِ واریاہ لوٗکھ، یِم حظ درٛاے۔ دوٚپُن، وَن سا، مےٚ چھا بَب مےٚ سۭتۍ؟ سُہ چھُ برٛارُن، اللہ تعالیٰ کَرنَس غنی کہِ رحمت، سُہ تہِ کوٚر اِنتقال۔ دوٚپُن، أمۍ حظ ووٚن مےٚ بَبَن، دوٚپُن، ہے، اَکہِ دۄہ ووٚن مےٚ ستار صٲبَن، دوٚپُن، ژےٚ چھیا پَنُن پان ہۄکھرومُت نٮ۪ماز پٔرۍ پٔرۍ، ییٖژ عبادت چھا کَران؟ دوٚپُن، قسم چھُم تَسُنٛد، یِتھ پٲٹھۍ بہٕ پَکان، یِتھَے پٲٹھۍ پَکناوَس ژٕ، اَکُے پھیرا لاگناوَن۔ دوٚپُن، یہِ بَبَس، یہِ چھُ گوٚمُت، دوٚپُن، یِم ہسا ٲسۍ پٮ۪ٹھ ناودار، أمِس اوس بوے، سُہ اوس ناودار اوس، یزتہٕ وول اوس، پٮ۪ٹھٕ اوس سُہ مُقدم، سُہ اوس تیز بَلایا اَکھ۔ دوٚپُن، ہے، یہِ چھُنہٕ مےٚ کُنیُک، اگر مےٚ أمِس بَبَن کَڑنونَس بہٕ پَلو۔ دوٚپُن، مےٚ چھُ بوے، یہِ چھُ یَزتہٕ وول۔ دوٚپُن، یُس نہٕ مےٚ گۄڈٕنیُک دَب، یہِ آسہِ مےٚ نٔر پھٕٹرٲوِتھ یا زنٛگ۔ دوٚپُن، أتھۍ منٛز چھُ سَنیٛومُت یہِ۔ دوٚپُن، منٛزَس گوٚو کینٛہہ کالا، 10-20 دۄہ۔ دوٚپُن، یہِ حظ چھُ پَکان تہٕ مگر دِل چھُس نہٕ صحیح کینٛہہ، دِل چھُس خرابٕے۔ ووت ستار صٲب ژَکُل نہِ۔ پَکان پَکان چھِ تہٕ وٲتۍ یِم أمِس نِش۔ اَتہِ چھِ واریاہ لوٗکھ۔ دوٚپُن، اگر ہسا سٕژَن دِمو دٔرِتھ کینٛہہ، سُہ پیٚیہِ لوٗکنٕے پٮ۪ٹھ، ییٖتۍ چھِ لوٗکھ۔ صحیح کَتھ۔ دوٚپمَس، بابا صٲب ووت کھڑا۔ ہے، دوٚپُن، ژٕ چھُکھا سوپرُک؟ دوٚپمَس، اَہَن حظ بابا، آ۔ دوٚپمَس، لِلہ کر تہٕ دعٲے خٲرا۔ کیٛاہ ووٚننَس؟ پیٖرَن ووٚننَس پَنٕنۍ، ییٚمِس ووٚن پَنٕنۍ پیٖرَن، دوٚپمَس، لِلہ کر تہٕ دعٲے خٲرا۔ دوٚپنَس، راتھ بَب وَنَن وول، بہٕ کَڑناوَس پَلو۔ آز کیٛاہ بَب وَنَن وول، لِلہ کر تہٕ دعٲے خٲرا؟ دوٚپُن، مےٚ چھا پَتہ ژٕ چھُکھ اوٚت ووتمُت۔ سرکارِ خاص آو۔ دوٚپُن، ژےٚ کَس ووٚنُتھ بہٕ کَڑَے پَلو؟ یہِ چھُ پَنٕنۍ پیٖرَن ووٚنمُت أمِس۔ ییٚمۍ ستار صٲبَن ووٚنُس۔ سرکارِ خاص آو۔ دوٚپُن، ژےٚ کَس ووٚنُتھ بہٕ کَڑَے پَلو؟ دوٚپُس، کر تہٕ لِلہ دعٲے خٲرا۔ بیٚیہِ اَکھ واقعہ چھُ گوٚمُت، دوٚپُن، ییٚمِس حظ بَبَس، دوٚپُن، چرسہِ چھِ ٲسۍ مٕتۍ ترٛےٚ نفر۔ ٹھیٖک، ٹھیٖک۔ دوٚپُن، سوپورِ صمد صٲب چھُ یِوان، مشہوٗر چھُ سُہ یِوان ماننہٕ، تھوٚد قلندر۔ ٹھیٖک۔ أسۍ ہسا کَرون سَرس۔ اچھا، ٹھیٖک۔ دوٚپُن، أسۍ ہسا کَرون سَرس۔ دوٚپُس، وَن سا کِتھ پٲٹھۍ؟ دوٚپُن، أسۍ ہسا ترٛاوو ترٛےٚ سوال۔ دوٚپُن، ییٚلہِ ترٛیٚیو سوالو منٛز سُہ جواب دِیہِ، تیٚلہِ چھُ سُہ مردِ خۄدا، تیٚلہِ چھُ سُہ دوستِ خۄدا، تیٚلہِ چھُ سُہ قُطُب۔ دوٚپُن، بہٕ کیٛاہ ترٛاوٕ؟ دوٚپُن، ییٚلہِ مےٚ توٚت وٲتِتھ وَنہِ دۄدَس سۭتۍ اَنہِ بَتہٕ۔ بیٛاکھ ووٚتھ، دوٚپُن، ییٚلہِ مےٚ گاڈَن سۭتۍ اَنہِ تَتہِ بَتہٕ۔ بیٚیہِ ووٚن، ییٚلہِ مےٚ مازَس سۭتۍ اَنہِ بَتہٕ۔ دوٚپُن، آمُت چھِ ییٚتہِ چھُ اوسمُت بَبَس، تِمَن دۄہَن پٲر ٲسمٕژ ییٚتہِ۔ بہٕ چھُس وَنان، چھُ مےٚ یہِ طٲلب۔ دوٚپُن، پٲر ہسا ٲس بَبَس، دوٚپُن، یِمو چھُ کوٚرمُت معلوٗم، اَتہِ چھُ اوسمُت باغ واغ چھِنہٕ ٲسمٕتۍ تِمَن دۄہَن کِہیٖنۍ۔ اَتہِ چھُ اوسمُت واریاہ، اَتہِ چھُ اوسمُت دانے دانے آسان۔ دوٚپُن، کوٚرُکھ معلوٗم، دوٚپُکھ، فلٲنی جایہِ چھُ پارِ منٛز آسان، وٲتۍ یور۔ ییٚتہِ چھُ اوسمُت أمِس اَکھ ہٲنزا اَکھ، سُہ اوسمُت گٲو وٲو چاوان، لنٛگرَس خدمت کَران، رَنان وَنان سورُے کینٛہہ۔ سُہ اوسمُت کھیٛاناوان چاوناوان یِمَن سٲلِمَن، سُہ اوسمُت خدمت لنٛگرَس۔ أمۍ ووٚن، یُتھُے یِم وٲتۍ، یِمو کٔر سلامہ۔ یِمو چھِ بَبَن ترٛٲومٕژ نظرا، دوٚپُن، أمۍ ہسا ترٛٲو نظرا۔ دوٚپُن، أمِس، تَس اوس، سُہ اوس ہٲنزو منٛز، تَس اوس نَکور اوس تَس اَکُے۔ اور دوٚپنَس، "ہے ہٲنزا، یِم آسہِ ژٕ وَنان تہٕ بَتہٕ۔" دوٚپنَس، "مگر یِمَن چھِ سٔکرے۔" کیٛاہ ووٚننَس؟ ییٚمۍ بَبَن ووٚنُس، دوٚپُن، "یِمَن چھِ سٔکرے۔" دوٚپنَس، "بَبہٕ، ییٚتہِ کُس چھُ سٔکرے کَران؟ یہِ مَرژٕوانٛگنَس سۭتۍ چھِ کھٮ۪وان، یُس لا علاج چھُ آسان، سُہ چھُ گژھان ٹھیٖک۔" ہے، دوٚپُن، "ہٲنزا، سُہ سٔکرے نا چھَنہٕ یِمَن۔" دوٚپمَس، "تیٚلہِ کیٛاہ؟" دوٚپمَس، أکِس وٕچھ تہٕ میٛانہِ منٛز ما ٲسۍ تِمَن دۄہَن ٲسۍ کٲشِرۍ کۄکَر واریاہ آسان۔ صحیح کَتھ۔ ساسَن منٛز ٲسۍ آسان، کٲشِرۍ یِم ما چھِ أزِکۍ پٲٹھۍ۔ صحیح کَتھ، صحیح۔ دوٚپمَس، أکِس وٕچھ تہٕ تٔمِس باسان میٛانہِ منٛز ما ٲسی کۄکَر ماز لِشا، اَن تہٕ تَس سۭتۍ بَتہٕ۔ بیٚیہِ ٲسۍ یہِ ہٲنزا دَپان، گٲو چاوان اوس سُہ واریاہ، گٲو زٕ ترٛےٚ آسہٕ تِمَن۔ دوٚپُن، بیٚکِس وٕچھ تہٕ زامُت دۄد پاوا، اَن تہٕ بیٚکِس تَس سۭتۍ بَتہٕ۔ بیٚکِس وٕچھ تہٕ ہٲنزٕ راتھ آسہٕ گاڈٕ آنمٕژ پانَس کِژھ، تٔمۍ حظ وٕچھ تہٕ کَلہٕ ٹھپا ما ٲسی ژَریمٕژ، اَن تہٕ بیٚکِس، اَن تہٕ تَس سۭتۍ۔ ہُم ؤتھۍ تہٕ کٔرِکھ سجدٕ۔ تِمَن ما چھُ بَتہٕ کھیوٚن؟ ہُم ؤتھۍ کٔرِکھ سجدٕ۔ یہِ باب چھُکھ ووٚتھمُت، دوٚپُن، "ہتا ہیو، تۄہہِ کوٚرُس بہٕ تہِ گُناہ گار پَنُن پان۔ سجدٕ چھُ خۄدایَس کَرُن، تُہۍ لٔگِو مےٚ کَرنہِ۔" دوٚپُن، "أسۍ زانو نہٕ خۄداے، خۄداے چھُکھ ژٕے۔" بَٹہٕ مالنہِ ترٛوو جواب، ییٚتہِ ووٚنُس سوالَس جواب۔ صحیح۔ اچھا، دوٚپُن، "أسۍ زانو نہٕ خۄداے۔" اچھا، منٛزٕ چھِ گٔمٕتۍ 2-3 مِنٹ، باب چھُ ووٚتھمُت، یہِ چھُ گوٚمُت وضوٗ کَرنہِ، ژامُت اوس اَندَر باتھ روٗم۔ أمِس چھُ لوٚگمُت تھوڑا کینٛہہ ٹایم، اَکھا چھُ ووٚتھمُت، اَکھا ییٚمِس ہٮ۪ڈ اوس تِمَن شوزان، دوٚپمَس، "ؤتھِو، نیرو۔" مٔنٛزِم چھُ ووٚتھمُت، دوٚپُن، "ہتا فقیٖرِ خۄدایَس ہٮ۪مو توتہِ رۄخصت ہے۔" ہاے، دوٚپُس، "ہتا یا ہاریا، کیٛاہ ہیٚکہِ فقیٖرِ خۄدایَس رۄخصت؟ یا ہیٚکو سورُے مٲدان پٔرِتھ؟" ژےٚ بَٹہٕ مالنہِ کٔر کَتھ، ییٚتہِ ووٚنُے جواب۔ وۄنۍ چھِ ٲسمٕتۍ تِمَن دۄہَن داندو سۭتۍ وایان یہِ زٔمیٖن نا، ٹرٛیکٹَر ٲسۍ نہٕ کِہیٖنۍ۔ صحیح کَتھ۔ پَتہٕ چھِ یِمو ہُتہِ اَسہِ یہِ 1 کِلوٗمیٖٹر دوٗر باغ۔ اَسہِ چھِ بَٹَن ہُنٛد زٔمیٖن اوسمُت۔ تَمہِ دٔچھنہِ کَنہِ چھِ بیٚکِس آرمہٕ سُنٛد زٔمیٖن اوسمُت۔ ٲبی باغ واغ ٲسۍ نہٕ کِہیٖنۍ تِمَن دۄہَن۔ تِمو چھِ تُجمٕژ کۄپَر ژادرِ منٛز ترٛل 1 کِلوٗمیٖٹر دوٗر، نِمُت شہر۔ یہِ چھُ سورُے مٲدان پٔرِتھ۔ ٹھیٖک۔ دوٚپُن، ییٚتہِ کیٛاہ ہٮ۪مو فقیٖرِ خۄدایَس رۄخصت؟ یِتھَے پٲٹھۍ چھِ بیٛاکھ واقعہ چھُ یِتھَے پٲٹھۍ گوٚمُت۔ اَکھ حظ چھُ، اَکھ اوس گُجر اوٗڑی ہُنٛد۔ پَتہٕ چھِ أمۍ، یُس اَسہِ بَبَس اوس یہِ رَننَس خٲطرٕ، لنٛگرَس خٲطرٕ، طٲلبہِ اوس، سُہ اوس یہِ رَنان، گٲو وٲو چاوان، بَتہٕ وَتہٕ رَنان، سٲلَن کھیٛاناوان۔ أمِس چھِ، أمۍ ووٚنُس نیٚبرٕ کَنہِ، دوٚپنَس، "ہے، بہٕ دِمَے ژےٚ زوج"، گُجِرۍ نا، دوٚپُن، "بہٕ دِمَے ژےٚ جورٕ پٲٹھۍ، بَبَس کَر تٔمِس سُفٲرِش۔" بَبَس چھِ أمۍ لوگمُت نیاے، دوٚپنَس، "بہٕ کَرَے نہٕ خدمت لنٛگرَس کِہیٖنۍ، ییٚمہِ سُہ مسلہٕ کَر حل۔" دوٚپنَس، "مےٚ چھِ پَتہ سورُے۔" بَبَس ٲس نہٕ پَتہ۔ أمۍ دوٚپ، "مےٚ چھِ سورُے پَتہ۔" أمۍ چھِ أمِس تَتھ جورٕ پٲٹھۍ کِنہٕ ژادر۔ دوٚپُس، "اَن سا مَرژٕوانٛگُن۔" اوٚنُن مَرژٕوانٛگُن پیالَس منٛز، دوٚپُن، "دِ سا أمِس۔" أمۍ کھیوٚو تہٕ أمِس آیہِ پھوٚنٛد، أمِس ترٛوو یوٗت کیوٚم۔ دوٚپُن، أمِس چھُ وۄنۍ ہفتہٕ بعد یُن بیٚیہِ، أمِس چھِ وۄنۍ زٕ کیٚمۍ أنٛدرٕ۔ دٮ۪ماغَس منٛز۔ ییٖتِس کالَس نہٕ ختم، تیٖتِس کالَس بَلہِ نہٕ یہِ کِہیٖنۍ۔ نٮ۪صفہٕ فرق گٔے أمِس، نٮ۪صفہٕ بَتہٕ کھیوٚو أمۍ تَتہِ۔ صحیح کَتھ۔ ووٚتھ دوٚپُن، پَتہٕ آمُت سُہ ژورِ ہفتہٕ بیٚیہِ سُہ۔ دوٚپُس، دِیِو، پَتہٕ ترٛٲے مےٚ بیٚیہِ زٕ کیبہِ أمۍ۔ پَتہٕ اوسمُت سُہ 4 ؤرِیَن ییٚتہِ کٲم کَران۔ 4 ؤرِیَن۔ 4 ؤرِیَن۔ پَتہٕ اوس نہٕ ییٚتہِ ترٛاوان یور یِنَس کینٛہہ۔ ییٚتہِ پٮ۪ٹھ تاریخ گٔے کھڑا، اہن حظ۔ أتی پٮ۪ٹھ گوٚو سُہ پَتہٕ بنٛد۔ تَتہِ اوس سُہ یِوان، سُہ اوس اَنان مَکاے ژۄچہِ اوس اَنان، یہِ سورُے کینٛہہ، بیٚیہِ تہِ اوس کینٛہہ اَنان، تِم نا تِم یہِ بیلہٕ دَنٛد اوس اَنان، صحیح کَتھ۔ تَبرِ دَنٛد اوس اَنان اَسہِ، اوٹ اوس اَنان اَسہِ، مےٚ اوس یاد۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ بیٛاکھ چھِ کَران، بیٛاکھ کَران مَتھا چھِ یہِ، ییٚمۍ یہِ فوٹو چھُنہٕ حظ تُلمُت؟ کُس فوٹو؟ یُس ہُتھ؟ یُس حظ ہوٚتیُک فوٹو چھُ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اچھا۔ یہِ حظ ٲسۍ بَٹہٕ ٲسۍ أمِس نِش کھسان۔ مےٚ چھِ پَتہ، بہٕ اوسُس تِمَن دۄہَن لۄکُٹ۔ واریاہ لۄکُٹ اوسُس، مےٚ چھِ پَتہ۔ بَٹہٕ ٲسۍ أمِس نِش کھسان۔ تِمو دوٚپ حظ، بابا، اَسہِ یِتھ پٲٹھۍ چھِ دٔلیٖل، اَسہِ چھِ یِتھ پٲٹھۍ، اَسہِ سرینگرَس منٛز چھِ آسان رِشتہٕ دٲری، یا بارہمولہَس منٛز چھِ آسان کانٛہہ دوست یا رِشتہٕ دار چھِنہ آسان، یِتھَے پٲٹھۍ اوس تِمَن نٮ۪بَر امریکہَس منٛز اَکھ دوستا اَکھ، مٔنیجَر اوس تَس وَنان، تَس ٲسۍ وَنان مٔنیجَر۔ أمِس اوس بَچَس آمُت فایَر، أمِس اوس یوٗت خواس، دوٚپ، أمِس چھِ تَتہِ تِمَن دۄہَن کَرور بُزرگ رۄپیہِ لوٚگمُت، أمِس ہسا ٹھیٖک۔ دوٚپُن، پَتہٕ اوٚنُکھ سُہ، دوٚپُن، بابَن اوٚن یوٗرۍ۔ پَتہٕ اوٚنُکھ سُہ یوٗرۍ، ییٚمِس اوس بَچہٕ اوس سُہ، یہِ چھُ پَتہ وارٕ۔ پَتہٕ کوٚر تٔمۍ لَہَب تَس۔ پَتہٕ کوٚرنَس لَہَب، زَد آو برابر، منٛزٕ گٔے رٮ۪تھ، زَد آو برابر۔ ٹھیٖک، ٹھیٖک۔ سورُے۔ پَتہٕ اوس سُہ واریاہ، واریاہ چیٖز اَنان بَبَس۔ أسۍ ٲسۍ تِمَن دۄہَن لۄکٕٹۍ، اَسہِ اوس أمِس اوس نا یہِ لٔڑکہٕ اوس أمِس گَرِ پٮ۪ٹھ برادَرَس۔ ٹھیٖک، ٹھیٖک۔ یُس سُنٛد بوے اوس، تَس اوس گَرِ پٮ۪ٹھ أمۍ سُنٛد لٔڑکہٕ، سون بوے۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ اوس توٗرۍ سوزان تِم چیٖز، واریاہ، واریاہ چیٖز اوس اَنان تَتہِ پٮ۪ٹھ اَنان۔ صحیح۔ یُس أمۍ فوٹو اَسہِ تُلمُت بَبَس تَمہِ دۄہ تُلمُت، بیٚیہِ واریاہ، واریاہ فوٹو ٲسۍ تُلمٕتۍ پَتہٕ یِمو سانیو یِمو گَرِکیو نا۔ أسۍ ٲسۍ لۄکٕٹۍ واریاہ۔ أسۍ پَتہٕ دَپان ٲسۍ تِم فوٹو ہسا چھِ یِم تاریخ کھڑا گٔے۔ دوٚپُکھ تِم فوٹو ہسا کٔرِو سا دَفعہ، یِم ہسا چھِ اَتھ پٮ۪ٹھ لایان فوٹوَن پٮ۪ٹھ۔ واریاہ فوٹو تھٲے یِمو پَتہٕ، ژھٕنِکھ میٚژِ تَل خراب گٔے۔ ٹھیٖک۔ تِمو منٛز اوس یہِ بَب سٕنٛدِس کمرَس منٛز یہِ فوٹو۔ بَس یِہوٚے اَکھ فوٹو اوس اوسمُت۔ بیٚیہِ چھِ یہِ أکِس طٲلبَس نِش اوس، یہِ اوس حجُک، اَہَن حظ، حجُک۔ یہِ چھُ حجُک فوٹو۔ ٹھیٖک، ٹھیٖک۔ یہِ چھُ یورٕ کَنہِ، یہِ چھُ حجُک۔ یورٕ کَنہِ چھُنہٕ حظ؟ مطلب، یُس ییٚتہِ کُس چھُ ذِمہٕ دار آسان اَسہِ؟ ذِمہٕ دار چھُ أسۍ پانَے وۄنۍ۔ اچھا، وۄنۍ چھِو تُہۍ پانَے آسان۔ نیُک ہیوٗ زیادٕ پَہنَس کران۔ ٹھیٖک، آسان أتھی سۭتۍ آسان۔ أتھۍ سۭتۍ کران زیادٕ پَہنَس۔ ٹھیٖک، ٹھیٖک۔ دِوان بیٚیہِ کانٛہہ یی کینٛہہ۔ ختمات وتمات ییٚتہِ۔ آ، ختمات فتمات پَران، بیٚیہِ یی کانٛہہ سٲیِل کُنہِ کینٛہہ حاجتہٕ، تَتھ دِوان چھِ ییٚتی پَتہٕ مِزانہ۔ ٹھیٖک، ٹھیٖک۔ کینٛہہ نابُد پھوٚلہ یا عزت پھوٚلہ، تَتھ چھِ کران خۄدا حل مُشکِل۔ خٲلی چھُنہٕ نیران کِہیٖنۍ۔ اللہ تعالیٰ چھُ کران شفاعت۔ مکان گۄڈٕنیتھ اوسمُت أمۍ پننہِ اَتھٕ بنوومُت أمۍ پانَے۔ ٹھیٖک حظ۔ یہِ چھُ یِہُنٛدُے مکان۔ پَتہٕ چھُ اوسمُت یہِ پارِ منٛز گژھان، تَمہِ پَتہٕ چھِ أمۍ وارٕ وارٕ یہِ بنوومُت۔ ٹھیٖک حظ۔ ییٚتہِ چھِ ٲسمٕتۍ لوٗکھ آسان۔ یِم أمۍ سٕنٛدۍ طٲلب یِوان چھِ ٲسمٕتۍ حظ۔ بِلکُل، ییٚتی ٲسمٕتۍ۔ یہِ گٔے أمۍ سٕنٛز جِجیٖر۔ یہِ چھِ جِجیٖر۔ تَموکھ چٮ۪وان واریاہ زیادٕ۔ ٹھیٖک حظ۔ چھُ أمِس پَنُن کَمرٕ اوسمُت۔ ییٚتہِ عبادت چھِ ٲسمٕژ کران حظ۔ آ، بِلکُل۔ چھُ أمِس پَنُن کَمرٕ۔ ٹھیٖک، ٹھیٖک چھُ۔ یِم چھِ ٲسمٕتۍ ییٚتی بِہِتھ اَسہِ سۭتۍ آسان۔ بِلکُل، یِم چھِ أمۍ سٕنٛدۍ تبرُکات۔ تبرُکات کیٛاہ منٛز کیٛاہ کیٛاہ چھِ اَسہِ؟ یہِ چھِ أمِس دِژمٕژ پَنٕنۍ پیٖر صٲب، ستار صٲب ژَکلہِ۔ تٔمۍ سۭتۍ۔ ٹھیٖک، ٹھیٖک۔ یہِ چھُ یِہُنٛد اوسمُت حظ عصاے مُبارک۔ یِم گٔے خراب حظ، ہہ؟ تُہۍ کٔرِو صُبح۔ یِم چھا وٕچھمٕتۍ؟ یو۔ چھُ بَتہٕ کھیوٚن بنٛد اوسمُت۔ الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم نکلتے ہیں گھر کی طرف۔ ویڈیو اچھا لگا تو ویڈیو کو ضرور لائک شیئر کریں۔ چینل پر نئے ہو تو چینل کو ضرور سبسکرائب کرنا۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔